مے بہٕ چھُس دپان ژٕ کیٛاہ شامتٕنۍ گۄناہ چھَکھ ٲسمٕژ تَمہِ ساتَنَے، ژٕ چھَکھ مےٚ موج بَنیمٕژ بوٗزتھا، مےٚ باسان چانے وجہ سۭتۍ موٗد مےٚ مول تہِ، ژٕ سوٗنٛچزِ ہا تھوڑا بہت وۄنۍ، اگر ژٕ سکوٗل تامَتھ مےٚ آیَکھ سۭتۍ گٔیو ٹھیٖک، ژےٚ کَتھ اوسُے کَلاسَس منٛز یُن، سارنٕے دوستَن تھی، سارنٕے لٔڑکَن لٔڑکِیَن تھی منٛدچھوتھَس، دوٚپہوم یہِ کۄس وادٕ چھَتھ أنۍمٕژ سۭتۍ، أمۍ سۭتۍ ژھیٚنمٕتۍ پَلو لٲگِتھ، بہٕ کَتہِ وَنہٕ ہاکھ یہِ چھِ مےٚ موج، مےٚ تہِ ووٚنُکھ یہِ چھِ اَسہِ موٚزوٗرۍ گَرِ کَران، یہِ چھِ اَسہِ نوکرٲنۍ، بار دُبار یِن مےٚ سۭتۍ بوٗزتھا، بار دُبار یی زِ نہٕ مےٚ زٕہٕنۍ تہِ سۭتۍ، بہٕ گژھٕ پانَے یہِ تہِ کَرُن آسہِ نہ، بَس پانَے گژھان۔ دوٚپ مےٚ گوٚبرا، دوٚپ مےٚ بہٕ ہایَس اَتہِ چانے موٗجوٗب سۭتۍ، مگر مےٚ ہٮ۪کٲیِم وۄنۍ تسلا، مےٚ بولُکھ ژٕ یوٗتاہ بوٚڑ کوٚرمَکھ، چانہِ موٗجوٗب ہا کوٚر مےٚ زٔمیٖن، ژےٚ کوٚرمَے اٮ۪ڈمِشَن، پنٛنہِ عیال موٗجوٗب ہا چھَس سٲلِم کیٚنٛہہ کَران، کٲم ہا چھَس کَران، پَلو ہا چھَس سُوان، لُکَن ہِنٛدٮ۪ن گَرَن منٛز ہا چھَس بانہٕ چھَلنہِ گژھان، مگر مےٚ نہ ٲسٕم نہٕ اُمید زِ ژٕ وَنَکھ مےٚ آز یہِ، مےٚ ییٚلہِ ژےٚ کٕلاسَس منٛز ووٚنُتھ نہ مےٚ ژےٚ یہِ، مےٚ گٔے تَمے ساتہٕ چٲنۍ تسلا، دوٚپمَے بہٕ نہ یِمَے نہٕ أزکی بات ژےٚ تور زٕہٕنۍ تہِ سۭتۍ، ژےٚ نہ وٲتی نہٕ میٛانہِ طرفہٕ کٕہٕنۍ تہِ تکلیٖف، ژےٚ پٮ۪ٹھ نہ تُلہِ نہٕ کٕہٕنۍ تہِ اوٚنٛگٕج، بوٗزتھا نیر لَگہِ بَلاے، نیر کھَس ہیوٚر، نیر بَدلاو پَلو، بَشَرَے بَتہٕ پھوٚل، بہٕ چھِ ٲسی لٔجمٕژ، ووٚنمَے پَنُن گاش، اَدَے تُلہِ مےٚ بوٗز گاش، وَنہِ ہَم گاش، مےٚ چھِ سٲلِم پَے، تُلہِ مےٚ مہ لاگیتَس یہِ مٔکھٕر کِہیٖنۍ تہِ، بوٗزتھَے مےٚ چھِ پَے، تُلہِ تُلہِ مےٚ ییٚمہِ ساتہٕ کھیوٚن آسہِ بَتہٕ وۄستہٕ کھٮ۪مہٕ پانَے۔ دوٚپمَے جانو، دوٚپمَے مےٚ نہٕ باسان چٲنۍ موج کَرِ مےٚ اٮ۪کسٮ۪پٹ، اَسہِ کوٚر لَو میریج، مےٚ نہٕ باسان سۄ کَرِ مےٚ اٮ۪کسٮ۪پٹ، دوٚپمَے پَک ژٕ سونُے گَرٕ، أسۍ ہے گژھو سونُے گَرٕ، میٛٲنۍ فیملی حظ چھِ لِبرَل، بوٗزتھا تِمَن کَرَن أسۍ دۄن مِنٹَن منٛز اٮ۪کسٮ۪پٹ، بہٕ نَے یِمَے نہٕ تور گَرٕ، پَکہٕ أسۍ یوٗتاہ عٲلیشان مکان گَرِ بَنٲیِتھ، ژٕ کیٛازِ چھُکھ نہٕ تور یِوان، پَکہٕ مے سۭتی، أسۍ ہے گژھو گَرٕ، أسۍ ہے روزو عٲشَس منٛز، روزَکھ وَلہٕ کٲم کَرنٕچ تہِ نہ چھی نہٕ ضٔروٗرت بِلکُل تہِ کِہیٖنۍ نہٕ۔ ہے دوٚپمَے دوٚپمَے بہٕ چھُس دپان بہٕ چھُس آسان جانٮ۪ن یِمَن کَتھَن پٮ۪ٹھ، ہَتَے ژٕ جانوَے چھَکھ ژٕ میٲنۍ، ژےٚ چھی باسان میٲنۍ موج کَرِ نہٕ مےٚ اٮ۪کسٮ۪پٹ کِہیٖنۍ تہٕ پَتہٕ بہٕ ژھٕنَتھ ژٕ تَمہِ گَرٕ منٛز کٔڑِتھ، ہَتَے ماے بَر غم کِہیٖنۍ تہِ، ژےٚ ہَے کَری سۄ پانَے اٮ۪کسٮ۪پٹ، بوٗزتھا سۄ کیٛاہ ہَے کَرِ، گَرَس منٛز ہَے چھُس زیُٹھ وارُن بہٕ، بوٗزتھَے یہِ بہٕ وَننَے تی ہَے چھِ چَلان گَرَس منٛز، ماے بَر پَرواے کِہیٖنۍ، ژےٚ تھاوَتھ بہٕ مہارانی ہِنٛدۍ پٲٹھۍ پنٛنِس گَرَس منٛز، پَکہِ ماے ہاو یوٗتاہ ٹٮ۪نشَن، سۄ کَرِ اَسہِ پانَے اٮ۪کسٮ۪پٹ۔ موجی مےٚ چھے ژےٚ کَتھ اَکھ وَنٕنۍ، بہٕ اوسَے ژےٚ چاہان وَنُن تہٕ مگر وۄنۍ گوٚو یہِ جلدی منٛز تہٕ وۄنۍ ہیوٚکُے نہٕ مےٚ ژےٚ ؤنتھٕے، تہٕ وۄنۍ ژھُن اَسہِ خانٛدرٕے کٔرِتھ، وۄنۍ وَنَے ژےٚ بہٕ ژھۄٹٮ۪ن الفاظن منٛزَے، مےٚ نی نوٚش گَرٕ، مےٚ اوسُے أکِس سۭتۍ چَلان اَفیر تہٕ مےٚ کوٚرُے وۄنۍ تٔمۍ سٕے سۭتۍ خانٛدر، سۄ نی مےٚ گَرٕے، بٔڑِس مٲلۍ سٕنٛز کوٗر ہَے چھِ بٔڑِس مٲلۍ سٕنٛز کوٗر، بوٗزتھَے تقدیٖرَے کھُلیووُے تقدیٖر، بوٗزتھا وۄنۍ چھِ سۄ نٮ۪برٕ کَنۍ پیٛاران، مےٚ دوٚپ بہٕ کَرٕ گۄڈٕ ماجہِ سۭتۍ کَتھ تہٕ بہٕ وَنَے تٔمِس تہٕ پَتہٕ اَژَکھ ژٕ اَنٛدَر، بوٗزتھا۔ کیٛاہ چھُ کُنان گوٚبرا، دوٚپمَے توتہِ ؤنۍزِ ہا مےٚ، دوٚپمَے یہِ مَسلہٕ نہ چھُنہٕ یِتھ کٲٹھۍ آسان تَے کَرٕنۍ، توتہِ ؤنۍزِ ہا مےٚ بیٚیہِ موج ٲسٕے، گوٚبرا مےٚ ژٕ یوٗتاہ بوٚڑ بولُکھ، ژےٚ چھی باسان بہٕ کَرٕ ہا ژےٚ نَکار کُنہِ چیٖزَس منٛز، مگر وٕنہِ نہٕ ٲسۍ نہٕ تِم حالاتٕے خانٛدرٕکۍ، وۄنۍ چھُتھ ژٕ ژھٕنمُت کوٹ میریج کٔرِتھ، تَلا کَتہِ چھے سۄ لٔڑکی یہِ کُن ہاوُن، تَلا تٔمِس دوٚپ اَنٛدَر کُن اَسہِ ژٕ نہٕ سُہ اَنٛدَر کُن۔ اَسَلامُ علیکُم أمی جی، ٹھیٖک پٲٹھۍ چھُو، اَصٕل پٲٹھۍ، صحت چھِ ٹھیٖک؟ اَہنہِ کوٗری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ، وَلہ لَگہِ سے بَلاے، وَلہ بِہی تَس پَتھَر، بِہی تَس پَتھَر۔ موجی یاد ٲسۍ اَسہِ، ژےٚ گژھی مےٚ پٮ۪ٹھ پرٛاوُڈَے پرٛاوُڈ گژھی ژےٚ مےٚ پٮ۪ٹھ فیٖل، یِژھ نوشنَے مِلہِ ہی نہٕ خابَس منٛز تہِ کُنہِ جایہِ، اگر دَہَن گامَن دَہَن شہرَن منٛز تہِ ژھانٛڈہَکھ نَے، یِژھ خوٗبصوٗرت تہٕ یِژھ أمیٖر لٔڑکی نَے بَنہِ ہی نہٕ ژےٚ بِلکُل تہِ کُنہِ تہِ جایہِ، نیرِ ژھانٛڈِ اگر ژےٚ یِژھ کانٛہہ کوٗر مِلے نَے باقٕیَن بارنٮ۪ن خٲطرٕ، بہٕ ہَے سۄے ژےٚ سیوٚد وَنان نہ یِژھ وَنَکھ نہ بہٕ کَرٕ تی، مگر ژےٚ تھٲیزِ یاد یِژھ نوشنَے مِلے نہٕ ژےٚ کُنے جایہِ۔ دوٚپمَے نٲزَے، دوٚپمَے وۄنۍ کیٛازِ چھَکھ اُداس، تُلہِ وۄنۍ ژھٕنُن خانٛدَر کٔرِتھ، وۄنۍ کیٛاہ ہٮ۪کَس ژٕ ؤنِتھ، مطلب گۄڈٕ پَزِ ہا نہٕ أمِس خانٛدَر کَرُن کِہیٖنۍ نہٕ، بَب جنت گارَس گٔیے أسۍ یِمٕے کٔژ تانۍ رٮ۪تھٕے گٔیے تٔمِس، مگر أمِس پَزِ ہا نہٕ خانٛدَر کَرُن کِہیٖنۍ، وۄنۍ کوٚرُن تہٕ وَلہٕ کیٚنٛہہ چھُنہٕ، وۄنۍ نِبٲیِو تُہۍ یَتھ گَرَس منٛز، یِمَے چھِ مَسلہٕ گژھانٕے، تُلہِ ماے ہے یوٗتاہ ٹٮ۪نشَن، ژٕ کیٛازِ چھَکھ یوٗتاہ غم بَران، دوٚپمَے بَچَس ٲس موج، توتہِ پَزِ ہا أمِس مےٚ وَنُن، کَم سے کَمٕے اگر نہٕ یِمَن بارنٮ۪ن وَنیون، توتہِ اگر مے وَنہِ ہا نہ زِ مےٚ چھُ خانٛدَر کَرُن یِتھ کٲٹھۍ چھُ، سیوٚد گژھٕ ہاو تور، لۄکٹُے مۄکٹُے خانٛدَر کَرٕ ہا، مگر بہٕ کیٛاہ أمِس نَکار کَرٕ ہا، بہٕ پَنٕنۍ موج ٲسٕس، بہٕ یِہِنٛدے خٲطرٕ سٲلِم کیٛاہ کَران، مٔزدوٗرۍ چھَس کَران، بہٕ چھَسَکھ یِہِنٛدِ پالنہٕ موٗجوٗب سٲلِم کیٛاہ چھَس کَران، مگر تَمہِ پَتہٕ تہِ ییٚلہِ نہٕ یِم مےٚ پِرٛژھَن یہِ تہِ یِمَن کَرُن اوس، ییٚلہِ نہٕ تَتھ منٛز مےٚ یِم شریٖک کَرَن، مےٚ پِرٛژھَن گژھٮ۪م نہٕ دُکھ تہٕ اَدٕ کیٛاہ گژھٮ۪م۔ تہٕ موجی تَلہٕ اَتہِ رۄپیہِ ہَتھ پانٛژھ ہیٚتُن اَکھ دِتہٕ اَتہِ مہربٲنی کٔرِتھ، مےٚ چھِ یِمَن دوستَن سۭتۍ گژھُن چَکرَس، مےٚ چھِ دوستَس آز پارٹی، وۄنۍ دوٚپ مےٚ وۄنۍ اگر بہٕ خٲلی چَنٛدٕ گژھٕ تہِ گژھِ مےٚ منٛدچھی، تَلہٕ دِ وۄنۍ اَتہِ پانٛژھ ہیٚتُن اَکھ بٔڑِس بٲیِس، اَتہِ مَجوم تٔمۍ مےٚ دوٚپ مےٚ چھی نہٕ کِہیٖنۍ نہٕ، دوٚپُن نیر ماجہِ منٛگ تٔمِس آسنَے پونٛسہٕ، تَلہٕ وۄنۍ وٕچھ اَتہِ بٔٹوَس منٛز کیٚنٛہہ مہ چھی تہٕ سُہ دِ یوٗرۍ۔
تہٕ مےٚ گوٚبرٲیی بہٕ کَمان چھَس سُہ چھَس لاگان تۄہہِ تہٕ یَتھ گَرَس. بٲیِس چھِ پٮ۪وان فیٖس بَرُن, اَہنہٕ مَنتَم ترٛےٚ بارَن چھِ پَران, وَنتَم بہٕ کیٛاہ کَرٕ, بہٕ کَتہِ اَنہٕ تِم پونٛسہٕ تہٕ بہٕ دِمو تۄہہِ. دوٚپمَے سٲلِم چھِ لَگان خرچہٕ گَرَس, وۄنۍ چھِ میٛٲنِس بٔٹوَس منٛز رۄپیَس 200, نیر نیر کَڑ تِمَے نیر گژھ, مگر زیادٕ فضوٗل خرچی نہ کٔرۍزِ نہٕ بِلکُل تہِ کِہیٖنۍ, بوٗزتھا. وۄنۍ اگر نہٕ مےٚ میٛٲنۍ بیٚنے دۄہ گژھِ تہٕ اَدٕ کیٛاہ گژھٮ۪م. أکِس أکِس اولاد سُنٛد بہٕ ییٚلہِ بہٕ برتاو چھَس نہ وٕچھان کیُتھ چھُ آسان, مےٚ چھَم دِلَس گژھان کھنٛجہِ, بہٕ چھَس سٲلِم کیٚنٛہہ کَران ییٚتہِ اَمہِ موٗجوٗب. مگر خٲر, مےٚ چھِ اللہ تعالیٰ ہَس نِش جواب دیُن, مےٚ چھُ فرض بَنان حق بَنان زِ بہٕ پالَکھ یِم اولاد پَنٕنۍ, بہٕ واتناوَکھ یِم تَتھ مُقامَس تام ییٚتَس نہٕ یِمَن پَتہٕ میٛٲنۍ ضٔروٗرت پیٚیہِ بِلکُل تہِ کِہیٖنۍ. پنٛنٮ۪ن زَنٛگَن پٮ۪ٹھ گژھن کھڑا گژھٕنۍ, محتاج گژھن نہٕ کٲنٛسہِ روزٕنۍ. تُلہِ بٲیہِ تُلہِ سفر تہٕ وۄنۍ کیٛاہ کَرٕ. ہَتَے نازَے, دوٚپمَے کۭژاہ کٲم کَرَکھ ژٕ, ژٕ وٕچھی پَنُن حال ژےٚ کیٛاہ کوٚرُتھ پنٛنِس حالَس, ژٕ وٕچھی ییٚتہِ پٮ۪ٹھ سُہ خانٛدار گُزریووُے نہٕ, تَتہِ پٮ۪ٹھ نَے روٗزٕکھ نہٕ ژٕ سیوٚدُے, پنٛنِس پانَس نَے چھَکھ نہٕ واتان بِلکُل تہِ کِہیٖنۍ. تھَے تھَے لَگے آز کَرِ یِژٕے کٲم, نیر نیر پنٛنِس عیالَس نِش, تۄہنٮ۪تھ کَرِ آرام گَرِ, ختم ہَے گژھکھ, تھَے آز کَرِ یِژٕے صفٲیی. مےٚ تھوٚمَے بۄنہٕ کَنے پونٛسہٕ, تھٲیی مےٚ ٹیبلَس پٮ۪ٹھ, مےٚ دوٚپ ییٚمہِ ہَفتٕکۍ توتہِ دِموے پونٛسہٕ ییٚمہِ ہَفتٕکۍ, وۄنۍ کیٛاہ کَرو, یہِ چھِ پٮ۪وان زِندگی گُزارٕنۍ یِتھَے کٲٹھۍ, پٮ۪وان کَڑٕنۍ لَگی بَلاے. نیر اَتھٮ۪تھ چھِ ٹیبلَس پٮ۪ٹھ پونٛسہٕ, یِم تُلۍزِ تہٕ کھیٛانوُن پَنُن عیال, بیٚیہِ وات تۄہہِ پنٛنِس پانَس, ژٕ وٕچھ پنٛنِس پانَس کیٛاہ چھُے کوٚرمُت. دوٚپمو حظ یاسمیٖن جی, یوٚتَس تام خانٛدار اوسُم زِندٕ توٚتَس تام ٲسٕم نہٕ پٮ۪وان کٕہٕنۍ تہِ کٲم کَرٕنۍ, بَس ٲسٕس گَرچی کٲم کَران تہٕ بیٚیہِ نہٕ کِہیٖنۍ. مگر خانٛدارَے چھُ آسان پٔزی أکِس گَرَس ڈوٚکھ, تٔمۍ سٕنٛدی سۭتی چھِ پَکان سٲلِم. مگر یَنہٕ پٮ۪ٹھ سُہ گُزریو, مےٚ پیوٚو یہِ مجبوٗری منٛز یِم مزوٗرۍ کَرٕنۍ, لُکَن ہِنٛدٮ۪ن گَرَن منٛز گژھُن کٲم کَرٕنۍ, ژےٚ چھے پَیی. وۄنۍ کیٛاہ کَرو, تُلہِ ٹھیٖکھٕے چھُ, وَلَے بہٕ ہیٚمَے پَگاہ بیٚیہِ صفٲیی کَرنہِ, بہٕ نیرَے وٕنۍکٮ۪س. مےٚ دوٚپ بہٕ ژھٕنہٕ وۄنۍ سٲلمہِ مۄکلٲیِتھ تہٕ وۄنۍ ییٚلہِ ژٕ وَنان چھَکھ وَلہٕ ٹھیٖک چھُ, نَتَے چھَس واریاہ زیادٕ تھٔچمٕژ, مگر وَلَے کیٚنٛہہ نَے چھُنہٕ, ٹھیٖکھٕے چھُ, بہٕ تُلہٕ تِم پونٛسہٕ اَپٲری. آزَے چھِ پونٛسَن ہِنٛز تہِ سختی واریاہ زیادٕ گَرَس منٛز. مےٚ دوٚپمَے جانو تَلہٕ اَتہِ دِ چاے کَپھا اَکھ, بَتہِ تھوٚکُس بہٕ آوُس اورَے کامہِ پٮ۪ٹھ واریاہ زیادٕ اَتہِ تھوٚکُس, بیٚیہِ بیٚہمَے ییٚتٮ۪س ٹیبلَس پٮ۪ٹھ, مےٚ دِ چاے کَپھا اَکھ, بہٕ تھوٚکُس واریاہ زیادٕ. مےٚ نیمہٕ وۄنۍ جانو وَنو کِہیٖنۍ, بوٗزتہٕ بہٕ چھَسٕے نہٕ جانو. ژٕ وٕچھ موج چھِ وٕنۍکٮ۪س چھِ سۄ کۭژاہ کٔمیٖن تہٕ رانٛٹَس چھِ, صُبحن چھُ سۄ نیران بٲنٛگہِ تہٕ ژٲنٛگہِ چھِ اَژان گَرٕ, دۄہَس چھِ پٮ۪وان سٲلِم کٲم مے پٮ۪ٹھ, پَلو تہِ مے چھَلٕنۍ, بانہٕ تہِ چھَلٕنۍ مے, ڈُوُن تہِ مے, صفٲیی تہِ مے, اَہنہٕ بہٕ کۭژاہ کٲم کَرٕ, بَتہٕ تانۍ چھِ مے پٮ۪وان رَنُن, ییٚتہِ چھے نہٕ چاے واے تَیار کِہیٖنۍ. بہٕ چھَس نہٕ صُبحٲے پٮ۪ٹھ أکِس پٔہرَس پَتھَر بیٖٹھمٕژ, پوٗژھٕ لَگہِ بَلاے, ییٚتہِ چھے نہٕ چاے واے کیٚنٛہہ. نیمہٕ وَن جانو, ژےٚ ووٚنُے مےٚ گۄڈٕ تہِ بہٕ روزٕ نہٕ یَتھ گَرَس منٛز, ژےٚ اگر پَکُن چھی نہ سون گَرٕ پَکھ ژھۄپہٕ کٔرِتھ, نَتہٕ نیرَے بہٕ بیٚہہ ژٕے رۄبَس حوالہٕ, بہٕ یِمَے نہٕ واپَس بِلکُل تہِ کِہیٖنۍ. وٕچھ کیٛاہ وَنَکھ اورٕ, اَتَے تَلَے ژھۄٹراو, مہ ہےٚ ٹٮ۪نشَن, وَلَے یی نہٕ اورٕ موج, بہٕ ہَے کَرٕ تٔمِس سۭتۍ کَتھ, دَپَس ژٕ کوٚت چھےٚ گژھان دۄہَس, تَے وَلَے کیٚنٛہہ نَے چھُنہٕ, سۄ تہِ حظ چھِ مےٚ باسان کَتہِ تانۍ کَران کٲمٕے وٲمٕے, یِہوٚے مٔزوٗریا ؤزوٗریا, اَنہِ گَرٕ تہِ چھُس پَکناوُن, باقٕے اولاد تہِ چھِس نہ, أسۍ زَن چھِ أسۍ بٲژ زٕ پَنُن گُزار کَڑان, بہٕ چھُس رۄپیہِ دَہ اَنان زیٖنِتھ, أسۍ زَن چھِ پَنُن گُزار بَسَر کَران, مگر ٲخٕر تٔمِس تہِ حظ چھُ پَنُن اولاد, باقٕے حظ چھِس میٛٲنۍ باقٕے شےٚ بارٕنۍ. تُلہِ وَلَے کیٚنٛہہ نَے چھُنہٕ, بہٕ ہَے سَمجاوَن موج, اگر سَمجھے تہٕ ٹھیٖک, اگر نہٕ تہٕ تیٚلے وۄتھو تہٕ تیٚلہِ گژھو دۄسوَے بٲژ, گژھو چونُے گَرٕ, بیٚہمو تٔتھۍ, اَہنہِ تَتہِ تہِ چھا کُنہِ چیٖزٕچ کٔمی, بے عقل چھےٚ گٔمٕژ, مہ ہےٚ ٹٮ۪نشَن, دِمَس سٕپیشَل پَہمَتھ چاے کَپھا اَکھ ژٕ بَنٲیِتھ, بہٕ وَنَے ژےٚ تہٕ أسۍ کیٛاہ کَرو پَتہٕ. دوٚپمَے چھے لاسٹ وارنِنٛگ, بوٗزتہٕ اگر مےٚ بیٚیہِ آیی نہٕ شِکایت, اگر مےٚ بیٚیہِ پیٚیہِ نہٕ زیادٕ کٲم یَتھ گَرَس منٛز, مےٚ چھی نہٕ عادت بِلکُل تہِ کِہیٖنۍ کٲم کَرنُک, مگر اگر مےٚ بیٚیہِ پیٚیہِ نہٕ عادت یَتھ گَرَس منٛز, پیٚیہِ نہٕ مےٚ بیٚیہِ زیادٕ کٲم, بَس سُہ چھی لاسٹ دۄہ بہٕ روزٕ یَتھ گَرَس منٛز, تَمے ساتَن ژَلَے بہٕ ییٚمہِ گَرٕ منٛز, بوٗزتہٕ.